أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم تاتو بچو السلام عليكم گبرو بچستو ہنز میڈم ناو چھم پاکیزہ گیلانی ٹیچر یو پی ایس کرال پورا کلسٹر کنیل زون ماور ڈسٹرک کپوار ڈیٹ چھس گبرو 13/9/2020 آز چھ سنڈے کلاس چھ ففتھ پرائمری سبجیکٹ چھ کشیر نی کشمیری ٹاپک چھ چٹھ سوال چھ اس گبرو ہیڈ ماسٹر صٲبس لکھو اکہ دہ چھٹی خاطر درخواست اگر تھی نا ٹھیک چھو تھی لکھو سی پنس ہیڈ ماسٹر صٲبس اکہ دہ چھٹی خاطر درخواست اگر تھی صحت ٹھیک چھو نا کھو سی گبرو کت پہ لکھو اس بخدمت جناب ہیڈ ماسٹر صٲب گورمنٹ مڈل سکول کرال پور جنابِ عالی عرض چھم یتھ کٔنۍ زِ مےٚ روٗد راتہٕ پٮ۪ٹھ صحت ناساز تۭر تہٕ تپھ چھُم دۄیہِ ترٛیٚیہِ پھیٖرِ آے گٔے ڈاکٹر صٲبس نِش مُلاحظ کرنہِ پتہٕ اوٚنُم دوا تہٕ مگر ڈاکٹر صٲبنہِ وننہٕ چھُم کم آز کم ژۄوُہن گنٛٹن آرام کرُن اوے ہیٚکہٕ نہٕ پگاہ سکوٗل یِتھ امہِ موٗجوٗب کٔرِو میٲنِس حقس منٛز اکہِ دۄہٕچ چھُٹی منظوٗر یہِ آسہِ تُہنٛز مہربٲنی نیاز منٛد گوٚو الف بے جیٖم ایٚگزامس منٛز چھُ لیٚکھُن گوٚبرو الف بے جیٖم ییٚلہِ پنٕنِس ہیڈ ماسٹر صٲبس سکوٗل سوٗزِو تُہۍ یہِ درخواست یہِ چِٹھۍ تیٚلہِ چھُو تۄہہِ لیٚکھُن اتھ پنُن ناو مگر ییٚلہِ ایٚگزامس منٛز لیٚکھو تمہِ ساتہٕ چھُ اتھ لیٚکھُن الف بے جیٖم بیٚیہِ چھُ یہِ نیاز منٛد لیٚکھُن یِتھ پٲٹھۍ تُہۍ ییٚتٮ۪تھ لیٚکھو یہِ جِنابِ عالی امی سیٚزر چھُ بۄن کَنۍ لیٚکھُن یہِ نیاز منٛد مےٚ چھُنہٕ أکیاہ امی سیٚزر لیوٚکھمُت زن یوکُن مہ لیٚکھُم الف بے جیٖم تٲریٖخ یعنی تمہِ دۄہ کیٛاہ ییٚمہِ دۄہ خۄدا رٔچھِن تۄہہِ دود آسیو پتہٕ سوٗزِو تُہۍ پنٛنِس ہیڈ ماسٹر صٲبس چِٹھۍ لیٚکھِتھ درخواست لیٚکھِتھ تہٕ پتہٕ کیٛاہ آسہِ تمہِ دۄہ ڈیٹ سُہ چھُس لیٚکھُن آز لیٚکھنومُت تۄہہِ مےٚ یہِ آز لیوٚکھ مےٚ اتھ أزیُک ڈیٹ 13/9/2020 جماعت کیٛاہ چھِ یہِ پٲنٛژِم جماعت پٲنٛژِم ییٚلہِ تۄہہِ یہِ سکوٗل آسیو سوزُن لیٚکھِتھ پنٛنِس ہیڈ ماسٹر صٲبس مےٚ تھٲیِو حظ آز دۄہس چھُٹی بہٕ حظ چھُس نہٕ ٹھیٖک کینٛہہ مےٚ حظ چھُ دود مےٚ حظ ووٚن ڈاکٹر صٲبن ژٕ کٔرۍ زِ أکِس دۄہس ریسٹ تمہِ ساتہٕ چھُو تۄہہِ اتھ گوٚبرو لیٚکھُن پنُن ناو بخدمت جناب ہیڈ ماسٹر صٲب گورمنٹ مڈل سکوٗل کرال پورا سٲنِس سکوٗلس کیٛاہ چھُ ناو گورمنٹ مڈل سکوٗل کرال پورا جنابِ عالی عرض چھُم یِتھ کٔنۍ زِ مےٚ روٗد راتہٕ پٮ۪ٹھ صحت ناساز بہٕ حظ چھُس نہٕ راتہٕ پٮ۪ٹھ ٹھیٖک کینٛہہ مےٚ حظ چھُ راتہٕ پٮ۪ٹھ تھوڑا دود تۭر تہٕ تپھ چھُم دۄیہِ ترٛیٚیہِ پھیٖرِ آے گٔے ڈاکٹر صٲبس نِش مےٚ حظ چھِ تۭر تپھ أسۍ حظ گٔے اَکہِ دۄیہِ پھیٖرِ ڈاکٹر صٲبس نِش مُلاحظ کرنہٕ پتہٕ اوٚنُم دوا تہٕ مگر ڈاکٹر صٲبنہِ وننہِ چھُم کم از کم ژۄوُہن گنٛٹن آرام کرُن بہٕ حظ گوس ڈاکٹر صٲبس نِش مےٚ حظ اوٚن دوا مگر تٔمۍ حظ ووٚنم ژےٚ چھی کم سے کم ژۄوُہن گنٛٹن آرام کرُن اوے ہیٚکہٕ نہٕ پگاہ سکوٗل یِتھ امہِ کِنۍ نہ حظ ہیٚکہٕ نہٕ بہٕ پگاہ سکوٗل یِتھ کینٛہہ امہِ موٗجوٗب کٔرِو میٲنِس حقس منٛز اکہِ دۄہٕچ چھُٹی منظوٗر وۄنۍ کٔرِو حظ اکہِ دۄہٕچ چھُٹی میٲنِس حقس منٛز منظوٗر یہِ آسہِ تُہنٛز مہربٲنی یہِ حظ چھِ تُہنٛز مہربٲنی یتھ گوٚژھ پتہٕ نیاز منٛد الف بے جیٖم مگر أسۍ چھِ لیٚکھُن اتھ ایٚگزامس منٛز الف بے جیٖم ییٚلہِ تُہۍ سکوٗل سوٗزِو یہِ تمہِ ساتہٕ چھُ اتھ پنُن ناو لیٚکھُن مِثال اسہِ چھُ عادِم سکوٗلس منٛز یا شازی چھِ شازیہ اختر یا عادِم احمد یا مُشرف احمد یِم ییٚمہِ ساتہٕ تۄہہِ یِژھ کَتھ آسیو دود آسیو پَتہٕ لیٚکھِو تُہۍ یہِ درخواست تُہۍ لیٚکھِو تَتھ پَنُن ناو بیٚیہِ لیٚکھِوُس تَمہِ دۄہُک ڈیٹ مےٚ لیوٚکھ اَتھ أزیُک ڈیٹ تٲریٖخ 13/9/2020 جماعت پٲنٛژِم یہِ چھِ پٲنٛژمہِ جماژ خٲطرٕ یہِ چِٹھۍ گوٚبرو یہِ لیکھزیو صاف صاف پنٛنہِ کاپی پٮ۪ٹھ بیٚیہِ کٔرۍزیو یاد سۭتۍ سۭتۍ گژھِ یِم چھِ ایٚگزامَس منٛز آسان بِہِو خۄدایَس حوالہٕ